السلام علیکم، وۄمید چھِ زِ تُہۍ سٲری ٲسِو صحت و سلامت۔ آز بناوو أسۍ موشہِ کرٛیڈِ۔ موشہِ کرٛیڈِ چھِ ژامنہِ ہُنٛد اکھ قٕسم تہٕ یہِ چھُ ساوُتھ کشمیٖرس منٛز زیادٕ پہم یِوان بناونہٕ۔ یہِ موشہِ کرٛیڈ چھِ واریاہ مزٕدار گژھان تہٕ سٲری چھِ اتھ شوقہٕ سان کھٮ۪وان۔ خاص کر شُپین علاقٕکۍ چھِ اتھ زیادٕ پہم کھٮ۪وان۔ اگر تۄہہِ یہِ انٕنۍ آسہِ تہٕ جامع مسجد شُپین چھُ امیُک مارکیٹ آسان، تتٮ۪ن بنیو تۄہہِ یہِ اصل پٲٹھۍ، یا ہِلی ایریازن منٛز اگر گٔژھِو تُہۍ تہٕ تتٮ۪ن تہِ بنیو تۄہہِ۔ تہٕ آز ہاوو تۄہہِ أسۍ یہِ بناونُک اکھ خاص قٕسم۔ تہٕ یوٗٹیوٗبس پٮ۪ٹھ تہِ چھِنہٕ امِکۍ ویٖڈیو زیادٕ موٗجوٗد کینٛہہ۔ تہٕ مےٚ ٲسۍ واریاہ میسیج تہِ کران کہِ یہِ موشہِ کرٛیڈ کِتھ کٔنۍ چھِ بناوٕنۍ، تہٕ آز بناوو أسۍ امیُک سہل طریٖقہٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ موشہِ کرٛیڈ پسنٛد۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ یِم چھِ مےٚ انِمَژٕ ژور موشہِ کرٛیڈِ شُپین مارکیٹس منٛزٕے، تہٕ یہِ آیہِ مےٚ 50 رۄپین اکھ موشہِ کرٛیڈ۔ یہِ چھِ آسان یِہوٚے ژوٚٹ ہِش، مگر یہِ چھِ ژامنہِ ہُنٛد اکھ قٕسم۔ تہٕ پٔکِو أسۍ لاگو بناوٕنۍ یہِ موشہِ کرٛیڈ۔ موشہِ کرٛیڈِ چھلہِ مےٚ تٔرنہِ آبہٕ سۭتۍ تہٕ یپٲرۍ اوٚن مےٚ بانہٕ، تہٕ بانس منٛز کرٕ بہٕ یِمن نیُک نیُک۔ یتھ چھُ اسہِ صحیح نیُک نیُک کرُن۔ یہِ موشہِ کرٛیڈ چھِ آسان اکہِ قٕسمٕچ موزریلا چیٖز۔ اتھ چھُکھ ناو تھوٚومُت موشہِ کرٛیڈ، تِکیازِ یہِ چھُ موشہِ ہٕنٛدِس دۄدس یِوان بناونہٕ۔ تہٕ یہِ چھُ وۄنۍ نیُک نیُک کٔرِتھ تیار۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یہِ گنڈٕ اکھ۔ گنڈٕ اکھ چھُ مےٚ نیُک نیُک نِکرومُت۔ یہِ ترٛوو مےٚ اتھ اوٗرۍ۔ تُہۍ ہیٚکِو گنڈٕ یہِ کدوٗکش تہِ کٔرِتھ۔ یپٲرۍ چھِ مےٚ أنۍ مٕتۍ پانٛژھ شےٚ یِم نیٖلۍ مرژٕوانٛگن، یِمن کوٚر مےٚ نیُک نیُک۔ بیٚیہِ چھُ مےٚ یہِ دانہِ ول نیُمُت کینٛہہ، تہٕ یِم نیٖلۍ مرژٕوانٛگن تہٕ دانہِ ول تہِ ترٛوو مےٚ اتھ اوٗرۍ۔ تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ کینٛہہ مسالہٕ۔ بہٕ ترٛاوٕ یتھ یہِ 2 چمچہٕ دٔگِتھ رُہن، بیٚیہِ ترٛاوٕ بہٕ یہِ اکھ مرژٕوانٛگن چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یہِ نوٗنہٕ چمچہٕ اکھ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یتھ یہِ دانہِ ول پاوڈر چمچہٕ اکھ تہٕ بٲدیان پاوڈر چمچہٕ اکھ، تہٕ بیٚیہِ ترٛاوس اوٚڑ چمچہٕ بٕڈٕ ٲلہٕ پاوڈر۔ تہٕ یہِ سورُے مسالہٕ اوٗرۍ ترٛٲیِتھ ترٛاوٕ بہٕ یتھ یہِ آریگانو اوٚڑ چمچہٕ۔ آریگانو چھِ ییٚتٮ۪ن آپشنل، یہِ چھِ یِوان پیٖزاہن ترٛاونہٕ، تہٕ یتھ تہِ ترٛوو مےٚ اوٚڑ چمچہٕ، مگر اگر نہٕ تۄہہِ آسہِ، تُہۍ ہیٚکِو امہِ بغٲر تہِ یہِ بنٲیِتھ۔ تہٕ وۄنۍ رلاوہون أسۍ یہِ اصل پٲٹھۍ۔ یتھ موشہِ کرٛیڈِ گژھِ یہِ سورُے مسالہٕ پانہٕ ؤنۍ رلُن۔ وٕچھِو حظ، یہِ چھِ واریاہ سہل بناوٕنۍ۔ تہٕ یہِ موشہِ کرٛیڈ چھِ آسان صحتہٕ باپتھ تہِ واریاہ مُفیٖد، تِکیازِ اتھ منٛز چھِ واریاہ نیوٗٹرٛینٹس۔ یپٲرۍ زول مےٚ اِنڈکشن، اتھ پٮ۪ٹھ تھٲو مےٚ یہِ تٲو۔ تایہِ منٛز ترٛاوٕ بہٕ تِلس زٕ کرٛیٚنٛڈ۔ یہِ چھُس بہٕ ییٚتٮ۪ن کران رِفاین تیٖل استعمال، تہٕ ییٚمہِ بُرشہِ سۭتۍ پھٔہلاوٕ بہٕ یہِ سٲرسٕے، تہٕ امہِ پتہٕ ترٛاوٕ بہٕ یہِ موشہِ کرٛیڈ، یۄس اَسہِ تیار تھٲو کٔرِتھ، أتھۍ تایہِ پٮ۪ٹھ۔ یہِ ترٛاوہون أسۍ پھٔہلٲیِتھ سٲرسٕے یتھ تایہِ، یِتھ کٔنۍ أسۍ ٹھوٗل چھِ تیار کران، تہٕ تِتھے کٔنۍ کرہون أسۍ یہِ تہِ تیار، تِکیازِ یہِ موشہِ کرٛیڈ یۄس زن چھِ، یہِ چھِ کُمبلہِ وٕنۍ۔ اگر أسۍ پیٖزا چھِ بناوان، تہٕ پیٖزاہس تہِ ہٮ۪کو أسۍ موزریلا چیٖزٕ بدلہٕ یہِ موشہِ کرٛیڈ ترٛٲیِتھ۔ پٮ۪ٹھٕ تھاوو أسۍ یتھ یہِ ڈھکنہٕ، تہٕ کینٛژن سیکنڈن پیارو أسۍ۔ کینٛہہ سیکنڈ گٔژھِتھ تُلو أسۍ یہِ ڈھکنہٕ تھوٚد۔ وٕچھ حظ، یہِ موشہِ کرٛیڈ کُمبلے وۄنۍ۔ تہٕ یتھ بنیو یِہوٚے آملیٹا ہیوٗ، یتھ چھِ یِہوٚے راب ہِش بنان۔ تہٕ امہِ پتہٕ ییٚمے ہَچِو چمچہٕ سۭتۍ دِمو أسۍ یتھ پھیُر۔ اتھ چھُ تھوڑا ٹایم لگان، وٕچھِو حظ، یہِ کِژھ وتھِ وۄنۍ۔ تہٕ پھیُر دِتھ پھِرو أسۍ یہِ بیٚیہِ سایڈٕ تہٕ پھٔہلاوون بیٚیہِ۔ تہٕ یہِ چھِ پوٗرٕ پھٔہلاوٕنۍ، یوٗت کال یہِ تَلہٕ وۄنۍ بیٚیہِ تیار گژھِ۔ یَتھ بَنیو یِہوٚے آملیٹا ہیوٗ، پٮ۪ٹھٕ دِمہوس أسۍ ژٮ۪ل ژٮ۪ل یُتھ یہِ، تہٕ سۭتی دِمہوس پَتہٕ بیٚیہِ پھیُر تہٕ اَنہون بیٚیہِ سایڈٕ تہِ کینٛژھن سیکنڈن۔ وٕچھِو حظ، سٲنۍ موشہِ کرٛیڈ گٔے وۄنۍ تیار۔ یہِ پھِرہون أسۍ یَتھ پلیٹَس پٮ۪ٹھ، تہٕ اَمہِ پَتہٕ ییٚمہِ پیٖزا کٹرٕ سۭتۍ کرو أسۍ وۄنۍ یَتھ نِکۍ نِکۍ حِصہٕ، یِتھ کٔنۍ أسۍ پیٖزا چھِ ژَٹان، تہٕ یِتھَے کٔنۍ ژَٹہون یہِ تہِ۔ تہٕ اگر نہٕ پیٖزا کٹر آسہِ، تُہۍ ہیٚکِو یہِ شرٛاپٕتۍ سۭتۍ تہِ ژٔٹِتھ۔ تہٕ یَتھ بَنٲے مےٚ یِمَے سلایسٕز، پیٖزا سلایسٕز۔ تُہۍ ہیٚکِو یَتھ پنٛنہِ حِساب لۄکٕٹۍ لۄکٕٹۍ پیٖس تہِ کٔرِتھ۔ عموٗماً چھِ یِتھَے کٔنۍ ٹھوٗلٕکۍ پٲٹھۍ تیار یِوان کرنہٕ تہٕ پَتہٕ یِتھَے کٔنۍ کھٮ۪نہٕ۔ تہٕ مگر بہٕ کَرٕ ییٚتٮ۪ن یَتھ بیٛاکھ طریٖقہٕ۔ بہٕ ترٛاوٕ یَتھ زٕ ژور ٹماٹر تہٕ کَرَکھ تٔتھۍ سۭتی تیار۔ مےٚ أنۍ یِم ژور ٹماٹر، مِکسی جارَس منٛز بَناوٕ بہٕ یِمَن پیوٗرے۔ یَپٲرۍ تھوٚو مےٚ یَتھ تایہِ منٛز تِلہٕ چمچہٕ اَکھ، تہٕ یہِ ٹماٹر پیوٗرے ترٛاوٕ بہٕ أتھۍ منٛزٕے۔ یہِ اوس مےٚ رِفاین تیٖل ییٚتٮ۪ن استعمال کوٚرمُت، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ۔ تہٕ ییٚتھۍ تایہِ منٛز کَرہون أسۍ وۄنۍ یہِ ٹماٹر پیوٗرے تیار۔ یَتھ چھِ یہِ ٹماٹر ژیٚٹنہِ ہِش بَناوٕنۍ، تہٕ ٹماٹر ژیٚٹِنۍ چھِ وۄنۍ تیار۔ اَتھ ترٛوو مےٚ نوٗنہٕ چمچہٕ اوٚڑ، بیٚیہِ ترٛٲومَس مرژٕوانٛگن پاوڈر چمچہٕ اوٚڑ، تہٕ کینٛژن سیکنڈن رلاوہون یہِ تہٕ کرہون تیار۔ امہِ پتہٕ ترٛاوو أسۍ یتھ یہِ آبہٕ کپ اوٚڑ۔ بس، اوٚڑ آبہٕ کپ چھُ ترٛاوُن تہٕ مُٹراوہون أسۍ وۄنۍ یہِ۔ یُتھُے یہِ مۄٹہِ تہٕ تَلہٕ تھاوو أسۍ اِنڈَکشَن واریاہ لوٚت یا کَرو وۄنۍ بنٛدٕے۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم موشہِ کرٛاڑِ پیٖس ییٚتھۍ ٹماٹرَن سۭتۍ۔ وٕچھِو حظ، زیادٕ چھُنہٕ یہِ وۄنۍ تیار کَرُن کِہیٖنۍ۔ یُتھُے أسۍ یہِ موشہِ کرٛاڑِ ترٛاوو اَتھ منٛز، دِمہوس پھیُر تہٕ کَرو أسۍ اِنڈَکشَن بنٛد۔ تہٕ تھاوہوکھ أتھۍ منٛز یِم۔ تَمہِ پَتہٕ تھاوٕ بہٕ یِم یَتھ فرٛجَس منٛز یا فرٛیٖزرَس منٛز کینٛژھس سیکنڈَس تہٕ کھٮ۪مہوکھ أسۍ پَتہٕ یِم سَرٕد سَرٕد۔ تہٕ یَپٲرۍ چھُ مےٚ بَتہٕ پَلیٹ اوٚنمُت، یِتھ کٔنۍ أسۍ گاڈٕ گٔنۍ چھِ پَتہٕ سَرٕد سَرٕد کھٮ۪وان، یِتھَے کٔنۍ تُلو أسۍ ییٚمہِ منٛز یہِ موشہِ کرٛاڑِ پیٖس تہٕ ترٛاوو یَتھ بَتَس پٮ۪ٹھ۔ تۄہہِ ہاوو بہٕ یہِ ژٔٹِتھ تہِ۔ کھٮ۪مو أسۍ یَتھ بَتہٕ مٮ۪نٛڈِ سۭتۍ، آبہٕ گٔلۍ آیہِ۔ تہٕ کَرو أسۍ بسم اللہ۔ تہٕ مَزٕ چھُ یَتھ واریاہ گوٚمُت۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ موشہِ کرٛاڑِ پَسنٛد آمژٕ۔ تُہۍ تہِ بَنٲیزیو یِتھَے کٔنۍ، تُہۍ وٕچھِو یِمَن کیُتھ مَزٕ چھُ گژھان۔ تہٕ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔